دوٗرِ پٮ۪ٹھ، یِتھ کٲٹھۍ زَن یَپٲرۍ بٹہٕ مشہوٗر صٲب تہٕ بیٚیہِ چھِ کیٛاہ چھِ وَنان یہِ عادل غنایی صٲب۔ سٹارٹ کَرو أسۍ، بڈگامہِ کٮ۪ن چھِ وٕنکیٚس چیلنج چلان۔ بسم اللہ، بسم اللہ کٔرِو تُہۍ تہِ۔ تُل سا، بیٚہہ سا، کیٛازِ پاے چھِنہٕ ییٚتہِ کُرسی یہِ وَسنَس۔ ییٚتہِ چھِنہٕ تی حظ، پوٗرٕ چھِنہٕ پاے کینٛہہ۔ عادل صٲب، تُہۍ کیٛاہ کٔرِو ۂرسَس سۭتۍ، کیٛاہ نہٕ کٔرِو، اَسہِ چھِنہٕ تَتھ سۭتۍ کینٛہہ۔ گوٚو سا؟ اہن سا۔ اَسہِ چھِ یَتھ سۭتۍ کہِ یہِ گوٚژھ کمپلیٖٹ گژھُن۔ انشاءاللہ۔ کم ٹایمَس منٛز۔ گوٚو سا؟ انشاءاللہ۔ ۂرسہٕ کھیوٚن چھُنہٕ سہل، سہل چھِ تیٚلہِ یہِ کمپٹِشن باسہِ نہ، تُہۍ کٔرِو فاسٹ کٔرِو تُہۍ، تیٚلہِ باسِوٕ تۄہہِ سہل۔ السلام علیکم برخوردار، کٔشیٖرِ منٛز روٗد وۄنۍ کانٛہہ کاربار، مانٕنۍ چھِنہٕ ہار، ہیٚرِم چھِ پانے تار انشاءاللہ۔ کرٛال پوٗر کلے اَوُن وٲتۍ أسۍ تہٕ ییٚتنَس اوس اکھ بوٚڑ بار انعقاد کوٚرمُت اَسہِ کمپٹِشنُک، یِتھ کٔنۍ زَن ۂرسہٕ زٕ زٕ پلیٹ کھٮ۪نُک ٲسۍ، یِتھ کٔنۍ زَن یَپٲرۍ بڈگامہِ پٮ۪ٹھ آیہِ اَسہِ واریاہ بٲے، تقریٖباً چھِ ٲٹھ بٲے، تہٕ اوس اَسہِ 13 یُن، بڈگامہِ کٮ۪ن اوس 13 یُن، تہٕ البتہ کینٛہہ کٲم پٮ۪نہٕ وجہ سۭتۍ آیہِ ٲٹھے اَسہِ فِلحال، تہٕ یہِ گوٚو واریاہ کینٛہہ ایپرِشیٹ بہٕ یِمن کران۔ یِتھ کٲٹھۍ زَن یَپٲرۍ یِم برٛدر کینٛہہ چھِ، تہٕ یِتھ کٲٹھۍ زَن گۄڈٕنیُک اَسہِ پارٹِسِپٮ۪نٛٹ یَتھ منٛز کَرِ ناو عادل احمد۔ عادل احمد غنایی، تہٕ کَتہِ پٮ۪ٹھ چھِو تُہۍ؟ اومپورہ۔ اومپورہ۔ تہٕ بیٛاکھ چھِ اَسہِ بٹ مُشوٗ، مُشتاق احمد بٹ، تہٕ کَتہِ پٮ۪ٹھ چھِو تُہۍ؟ سیبُک پٮ۪ٹھ۔ ۂرسَس زٕ پلیٹ چھِ کھیٚنۍ، اَسہِ تھوٚو اَنلِمِٹِڈ ٹایم، بیٚیہِ تھٲے واٹر اکھ اکھ گِلاس، مِنی گِلاس روزِ۔ تہٕ پننہِ مرضی پٮ۪ٹھ چھُ کَرُن، یِتھ کٔنۍ زَن اَسہِ پیشن گویی ٲس کٔرمٕژ، تہٕ اَسہِ چھِ یہِ چیلنج تھاوُن، تہٕ تۄہہِ آسیو سُہ وٕچھمُت تہِ، تہٕ تیٚلے وٲتِو تُہۍ یوٚتنَس۔ یہِ چھُ پننہِ مرضی پٮ۪ٹھ کَرُن، تہٕ اگر تُہۍ فٔسٹ وِنر یِیِو، أسۍ دِمو تۄہہِ ٹرافی۔ أسۍ دِمو تۄہہِ، مگر فٔسٹ وِنرَس، بیٚیہِ دِمو 2000 رُپیٖز۔ بیٚیہِ ایٚکسٹرا دوٚیمِس وِنرَس، تٔمِس دِمو أسۍ 1000 تہٕ ترٛیٚیمِس دِمو 500۔ یِم چھِ بڈگامِکۍ تہٕ پگاہ یِن سرینگرٕکۍ تہٕ کٲلۍ کٮ۪تھ یِن کیٛاہ چھِ وَنان پُلوامِکۍ تہٕ پَتہٕ یِن کیٛاہ چھِ وَنان گاندربلٕکۍ، پَتہٕ یِن شُپیَنٕکۍ۔ فاسٹ چھِ کَرُن، کیٛازِکہِ یہِ چھِ ییٚتٮ۪س کمپٹِشن، یہِ چھُنہٕ کانٛہہ الگ کینٛہہ، یہِ کیٛازِ یہِ چھِ گیم۔ تُہۍ آیِو شرکت کرنہِ، آیِو نہٕ تُہۍ کھیٚنہِ کینٛہہ، تُہۍ آیِو کمپٹِشن کرنہِ، مُقابلہٕ کرنہِ۔ تہٕ ؤلِو، عادل احمد غنایی، بیٚیہِ دوٚیِم پارٹِسِپٮ۪نٛٹ مُشوٗ احمد، بِہِو حظ تُہۍ۔ بٹ مُشوٗ۔ ریڈی چھا؟ آواز چھِ یِوان۔ تُل سا، ییٖژاہ ہن ترٛیش گٔے کٲفی۔ اہن حظ، یہِ بٲتلہِ کرو زٕ حصہٕ۔ گوٚو سا؟ پتہٕ ییٖژاہ ییٖژاہ گژھِ، تقریٖباً گوٚو یہِ فُل۔ یہِ گٔے واریاہ ترٛیش۔ اکھ مِنٹ، اکھ مِنٹ۔ تُل سا۔ بہٕ چھُس کلے اَوُن آصف صٲبُن واریاہ شُکُر گُزار کہِ تٔمۍ کٔر ییٚتنَس یہِ اَصٕل کیٛاہ چھِ وَنان اِنتظام، تہٕ بیٚیہِ یِتھ کٲٹھۍ زَن ۂرسہٕ کیٛاہ چھِ وَنان زٕ زٕ پلیٹ تہٕ بَس کہِ وٕنی وَنان أسۍ کہِ بٲے کیٛاہ چھِ وَنان مَزٕ کیُتھ کیٛاہ اوس۔ تیٚلے آیہِ یِم یوٚتنَس، ییٚلہِ یِمو ۂرسُک ناو بوٗز، کیٛازِکہِ یَتھ چھِ واریاہ شوقیٖن آسان۔ تہٕ بٲے زٕ یِم کَرَن یَتھ منٛز زیادٕ کَتھ کَرو نہٕ کینٛہہ، یِم کَرَن یَپٲرۍ پارٹِسِپیٹ۔ فرٛی آف کاسٹ اوس اَسہِ یہِ تھوٚمُت۔ عادل صٲب، تُہۍ کیٛاہ کٔرِو ۂرسَس سۭتۍ، کیٛاہ نہٕ کٔرِو، اَسہِ چھِنہٕ تَتھ سۭتۍ کینٛہہ۔ گوٚو سا؟ اہن سا۔ اَسہِ چھِ یَتھ سۭتۍ کہِ یہِ گوٚژھ کمپلیٖٹ گژھُن۔ انشاءاللہ۔ کم ٹایمَس منٛز۔ گوٚو سا؟ انشاءاللہ۔ کیٛازِکہِ گیم، گۄڈٕنِچ لَٹہِ آز کَرو گیم، انشاءاللہ۔ گیم پٮ۪ٹھٕے نیوٗ اَسہِ یہِ، مطلب، گیم بَناونَس پٮ۪ٹھٕے۔ یہِ چھِ کمپلیٖٹ سونٛچُن چھُ، یہِ چھِ گیم۔ گوٚو سا؟ آ۔ ٹایم روزِو تۄہہِ، فوکس چھُو تۄہہِ کَرُن کُکُن۔ اہن حظ۔ ساروی کھۄتہٕ کم ٹایم۔ آ۔ تُہۍ چھِو ٹھیٖک بِہِتھ، بہٕ ما کھسہٕ برونٛٹھ پَہَن تیٚلہِ؟ کیٛازِ تۄہہِ گوٚژھوٕ جگہ روزٕنۍ۔ تُل سا، بیٚہہ سا، کیٛازِ پاے چھِنہٕ ییٚتہِ کُرسی یہِ وَسنَس۔ ییٚتہِ چھِنہٕ تی حظ، پوٗرٕ چھِنہٕ پاے کینٛہہ۔ تہٕ یَپٲرۍ چھِ بٲے کینٛہہ، سٹارٹ کَرو أسۍ۔ یِم چھِ اَمہِ پَتہٕ یِم خبر یِمَن ہارٹ بیٖٹِنٛگ چھا وٕنکیٚس گژھان، کیٛاہ چھُکھ گژھان۔ اَمہِ پَتہٕ چھِ یِمَن کیٛاہ چھِ وَنان وٲرۍ، تہٕ البتہ گۄڈٕنیُک آے اَسہِ دوٗرِ پٮ۪ٹھ، یِتھ کٲٹھۍ زَن یَپٲرۍ بَٹہٕ مُشوٗ صٲب تہٕ بیٚیہِ چھِ کیٛاہ چھِ وَنان یہِ عادل غنایی صٲب۔ سٹارٹ کَرو أسۍ، بڈگامہِ کٮ۪ن چھِ وٕنکیٚس چیلنج چلان۔ بسم اللہ، بسم اللہ کٔرِو تُہۍ تہِ۔ شاباش۔ چیٲرٕس اکھ۔ ۂرسہٕ کھیوٚن چھُنہٕ سہل، سہل چھِ تیٚلہِ یہِ کمپٹِشن باسہِ نہ، تُہۍ کٔرِو فاسٹ کٔرِو تُہۍ، تیٚلہِ باسِوٕ تۄہہِ سہل۔ البتہ یِتھ کٲٹھۍ ۂرسہٕ کھٮ۪وان چھِ مطلب، کمپٹِشن ورٲے، تیٚلہِ چھِ یہِ سخٕے۔ بیٚیہِ لگہِ اَتھ ٹایم تہِ تیٚلہِ۔ 21 سیکنڈ گٔے۔ ٹرافی کُن تہِ چھِ نظر تھاوٕنۍ، ییٚتنَس یۄس یہِ ٹرافی چھِ، یہِ چھِ زینٕنۍ، تہٕ بیٚیہِ چھِ 2000 رُپیٖز فٔسٹ وِنرَس، سیکنڈَس چھِ 1000، تھٲڈَس چھِ 500، فورتھَس چھِ ٹاپہٕ۔ 70 سیکنڈ گٔے۔ کشمیٖری فُڈ چیلنج کہِ طرفہٕ کٔر اَسہِ واریاہ اَصٕل کوٗشِش کہِ اَسہِ تھٲو کیٛاہ چھِ وَنان یہِ بوٚڑ بار اَکھ میگا کانٹیسٹ کرٛالپوٗرِس منٛز۔ پانٛژَن ڈِسٹرکَن تھوٚو اَسہِ یِتھ کٔنۍ زَن گاندربل اوس اَتھ منٛز، شُپین اوس، پُلووم اوس، بیٚیہِ اوس کیٛاہ چھِ وَنان بڈگوم اوس، بیٚیہِ سرینگر۔ تہٕ البتہ یِم آے بڈگامہِ ٲٹھ بٲے آے، یِمو کوٚر ییٚتنَس، یِم کرن، شےٚ کرن اَمہِ پتہٕ، زٕ چھِ وٕنکیٚس کیٛاہ چھِ وَنان گۄڈٕنیتھ، یُس کٔرۍ زَن گۄڈٕنیُک پارٹِسِپیٚنٹ یَپٲرۍ عادل احمد گنایی تہٕ بیٚیہِ چھِ کیٛاہ چھِ وَنان دوٚیِم بٹہٕ مُشوٗ مُشتاق احمد۔ اَسہِ اوس تھوٚمُت اَن لِمِٹِڈ ٹایم، بیٚیہِ اوس تھوٚمُت اَسہِ واٹر اکھ اکھ گِلاس۔ تہٕ وٕچھُن چھُ اَسہِ کہِ تُہۍ کوٗتاہ ٹایم دِیِو، پتہٕ روزِ سُے ٹایم اَن لِمِٹِڈ ژھیٚنہِ پتہٕ۔ بٹہٕ مُشوٗ صٲب چھُ ہُپٲرۍ فاسٹ کران، أکِس پلیٹس نیوٗ تٔمۍ اَنٛد کٔرِتھ، تالیا اکھ۔ شاباش۔ بٹہٕ مُشوٗ صٲب ووٚتھ دوٚیمِس پلیٹس۔ مُمکِن چھُ تُہۍ ہیٚکِو ٹرافی زیٖنِتھ، مگر ننہِ یہِ اینڈس، اناؤنس گژھِ یہِ تقریباً ٲٹھمہِ۔ عادل احمد گنایی تہِ اصل ٹراے یپٲرۍ کران۔ 1 منٹ تہٕ 33 سیکنڈ گوٚو۔ کشمیری فوڈ چیلنج کہِ طرفہٕ ییٚتنَس کرٛالہٕ پوٗر، ژوڈرٕ سۭتۍ یِوان، واتھرَس سۭتۍ یِوان، اِرد گِرد وَنو أسۍ کینٛہَن یِمَن وِلیجَن ہٕنٛز ناو، یِتھ کٔنۍ زَن چھانہٕ پوٗر چھِ، ژۄکہٕ پوٗر چھِ، موچھوٗ چھِ، کٔنۍ پوٗر چھِ، نوگام چھِ۔ یِتھَے کٲٹھۍ چھِ یہِ کرٛالہٕ پوٗر اَکھ وِلیج، تہٕ ییٚتنَس تھوٚو اَسہِ یہِ کلے اوُن چھِ ریسٹورنٹ، اَتنَس تھوٚو اَسہِ یہِ چیلنج، ۂرسہٕ چیلنج، زٕ زٕ پلیٹ تھوٚو اَسہِ، أسۍ تھاوو اَکوے اَکوے پلیٹ، مگر دوٗرِ پٮ۪ٹھ، یَتھ یِم ڈِسٹرکَن پٮ۪ٹھ، تہٕ اَسہِ دوٚپ أکِس پلیٹَس پٮ۪ٹھ کیٛاہ یِن مہمان نوازی یہِ کٔر، تیٚلہِ گٔے اَصٕل پٲٹھۍ کَرٕنۍ۔ تہٕ 2 منٹ تہٕ 19 سیکنڈ گٔے، بٲے زٕ چھِ وٕنکیٚس رننگ منٛز۔ وٕچھُن چھُ۔ شاباش۔ عادل احمد گنایی صٲب چھُ واریاہ پکان، چھِ یہِ پنٕنۍ کِنۍ چھِ کوٗشِش کران۔ البتہ وُنہِ چھِ اکھ پلیٹ چھِ، اگر مثال کے طور پر ہُپٲرۍ مُشتاق احمد صٲب کیٛاہ چھِ وَنان یہِ کمپلیٖٹ کرِ، تہٕ تۄہہِ چھُو نہٕ پتہٕ یہِ اتھ حقدار کھٮ۪نُک کینٛہہ، کیٛازِ کہِ یہِ گژھِ تٔتھۍ سۭتۍ گیم آوُٹ۔ یہِ چھِ گیم اکھ آسان، وُنہِ ہٮ۪کو نہٕ ؤنِتھ کیٛاہ گژھِ تیز۔ یہِ چھِ اینڈ تام گیم آسان۔ یِتھ کٲٹھۍ انڈیا پاکستان ییٚمہِ دۄہ میچ چھِ آسان، تَمہِ دۄہ چھِ اینڈ بالہِ تام آسان سُہ۔ تہٕ اَمہِ پتہٕ کُس کرِ اَسہِ پارٹِسِپیٹ؟ ژٕ چھُکھ ییٚتی بسان، مگر توتہِ چھُکھ ژٕ دوٗرٕے۔ بیٚیہِ تُہۍ چھِو ییٚتی ووگرٕ، تُہۍ تہِ چھِو دوٗرٕے۔ اَمہِ پتہٕ کرِ ووگرُک تہٕ بیٚیہِ کرِ کوزریُک۔ تہٕ یِم ٲسۍ اَسہِ، اکھ اوس، یہِ کَتیُک اوس، کیٛاہ وَنہِ، کَتیُک وَنے أمۍ؟ بَٹہٕ مُنہِ چھُ وَنان، سیبُکُک۔ تہٕ یہِ بیٛاکھ برٛدر اومپوٗر، اومپوٗر۔ 3.5 منٹ گٔے۔ یوٗتاہ باقین جاین ریسٹورنٹ منٛز دِوان چھِ، کیٛاہ چھِ وَنان، یِم باقی ۂرسہٕ، یہِ چھِ تَمہِ کھۄتہٕ علاوٕے۔ مثال کے طور پر یِتھ کٲٹھۍ زَن ییٚتنَس، کیٛازِکہِ یوٗت ٹایم تہِ چھِنہٕ اَتھ لَگان کھٮ۪نَس کینٛہہ۔ البتہ چھِ یِمو کوٗشِش کٔرمٕژ اَصٕل، یہِ گوٚو واریاہ کینٛہہ۔ شاباش۔ ننہِ ییٚتنَس بَٹہٕ مُچوٗ گژھِ ہا برونٛٹھ کِنہٕ کیٛاہ چھِ وَنان یَپٲری برٛدر عادل گنایی گژھِ برونٛٹھ؟ 4 منٹ گٔے۔ بڈگامہِ کٮ۪ن اوس یہِ آز، پگاہ گژھِ 3 فروری سرینگرٕ کٮ۪ن، یِہوے ٹایم آسہِ یِہوے 4:30۔ پتہٕ گژھِ فورتھ، سُہ گژھِ پُلوامہِ کٮ۪ن، پتہٕ گژھِ فِفتھ، سُہ گژھِ کیٛاہ چھِ وَنان گاندربل کٮ۪ن، پتہٕ گژھِ سِکِستھ، سُہ گژھِ شُپین کٮ۪ن۔ 4 منٹ تہٕ 22 سیکنڈ۔ یِم آسان یپٲرۍ برٛدر وَنان، یِمو کیٛاہ ٹایما دیُت اَتھ، مگر ننہِ تُہُنٛد ٹایم تہِ واتہِ۔ تُہۍ کیٛاہ کٔرِو؟ بَٹہٕ مُچھوَن مۄکلیوا؟ سویلو چھُ کَرُن، ینٛگلاوُن چھُ۔ ینٛگلاوُن چھُ۔ گوٚوا، ینٛگلوو تۄہہِ؟ اوسُے منٛز چھُ وُنہِ۔ اوکے۔ 4 منٹ تہٕ 27 سیکنڈ روٗد، چٲرٕس ہے۔ تالیا۔ کھیو، کھیو۔ سٹاپ۔ 5:27 تہٕ 4:47۔ 4:47 ییٚتہِ۔ اہن، یَتھ تھاوو لیکھِتھ۔